الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا لا تتبعوا خطوات الشيطان ومن يتبع خطوات الشيطان فإنه يأمر بالفحشاء والمنكر ولولا فضل الله عليكم ورحمته ما زكى منكم من أحد أبدا ولكن الله يزكي من يشاء والله سميع عليم صدق الله العظيم آج شئش سورہ نور تریم رکو یو بوز اس تفصیلات واقعہ افقچ کہ منافقینو کت پوٹ کر کوشش نبی پاک صلی اللہ علیہ وسلم تکلیف واتناونش اور تم خطر بنو تمو اک حرب اک بہان اک بہتان سیدہ عائشہ صدیقہ رضی اللہ عنہ پہ لوجک تہمت قرآن کریمن کر تمش تردید آز چھو تمی واقعے تھوڑا ذیلی تفصیلات یم ساتھ یہ واقعہ پیش آو مے کرے رات عرض کہ رات آئے یہ کت حضرت مستح رضی اللہ عنہ تمو حضراتوں من یم ات پروپیگنڈاس من شریک گئی امو تو وین زبانی کہ کلمات کہ الفاظ یا یہ کہ ات پروپیگنڈاس من گئی شریک حضرت مستح حضرت حسان بن ثابت رضی اللہ عنہ اور امن آئے پتہ حد قذف لگاؤن اور قرآن کریم کور اعلان کہ اہم توبہ گو قبول اکہ طرف گو حضرت عائشہ رضی اللہ تعالیٰ عنہ ہند بری آسنک اعلان اور بیک طرف گو سی اعلان کہ اللہ تعالیٰ کور امن ایمان والن ہند توبہ قبول حضرت مستح رضی اللہ عنہ یم حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ رشتہ دار اور غریب حاجت مند حضرت ابو بکر رضی اللہ عنہ عام طور امن مدد کرا مگر ویل یہ واقعہ پیش آو حضرت ابو بکر رضی اللہ عنہ سٹھا تکلیف فطری طور کہ امس پزی نت من شریک گھن یہ اس پن پنس پزی نی سوچن چلو اگر باقی بی سوچان تھی تو چلو ٹھیک گئی تم وپرے یہ اس پن امس پزی نی سوچن کہین تو لہٰذا حضرت ابو بکرن کھو قسم کہ ازک پہ نسا کر امس کا امداد امداد کہین اس میں سوچ دیوا اور شرعی طور سے ات کان قباحت کہ اگر کس اس لیے کہ شرعی طور سے مکلف انسان کہین تہ کہ کس خاص فقیر سے تس مدد کرن ترغیب چھ امس امن کہ ضرورت مندن فقیرن کرو مدد اگر کس خاص فقیر سے انسان کران کہ تم سے گون شرعن کان قباحت کہین مگر اللہ تعالیٰ اس یسان کہ نہ صحابہ کرام یم ان والس وقتس من امتس خطر آئیڈیل چھ بی حضرت ابو بکر صدیق رضی اللہ عنہ ہیو شخص اہندس عملس من گھس آن سراپا خر خر ات من گھ سراپا روادری آن اور قرآن کریمن کور ات واقعس کن اشار حضرت ابو بکر صدیق رضی اللہ عنہ کن آو اشار کرنا کہ ایمان والن پز نہ قسم کھن کہین تہ ات پہ کہ اگر کس شخص کان گناہ کور کہ اس کرو تس امداد کی ایمان والن پہ امداد کریں کیا تھی نا یسان اللہ تعالیٰ سن فضل گھس تہ پہ آن خدا تعالیٰ سن رحمت گھس تہ پہ آن یعنی اشار اس ات کن کہ حضرت ابو بکر صدیق رضی اللہ عنہ امن پز پن قسم پھٹراؤن تھی پھٹرو پن قسم اور حضرت ابو بکر یم ساتھ آیت نازل گئی حضرت ابو بکر صدیق رضی اللہ عنہ پھٹرو پن قسم پنس قسم دیت کفارہ دبک کیا چھس نو یسان خدا تعالیٰ سن فضل گھس آن تو شفقت گھس آن گچ آیت مبارکہ سی دم آیت مبارکہ سی اس یہ یعنی رکوچ دم آیت گڈنچ آیت من عمومی طور کہ ایمان والن پز خاص کر یعنی عمومی طور اخ ترغیب اخ کہ ایمان والن پز شیطان سندس نقش قدمس پہ پکن کہین تہ اس لیے کہ شیطان ایمان والن یسان گمراہ کر شیطان ہائے نا سز بات کہین سہ ہائے گمراہی ہز بات یم گئی دون آیتن تھوڑا مختصر تشریح بسم اللہ الرحمن الرحیم یا ایھا الذین آمنوا لا تتبعوا خطوات الشیطان اے ایمان والو تہ مہ کرو پیروی شیطان سند نقش قدم کہین تہ یعنی شیطان سندس نقش قدمس پہ پکو کہین تہ ومن یتبع خطوات الشیطان اور اس تہ انسان شیطان سندس نقش قدمس پہ پکان چھ فإنه یأمر بالفحشاء والمنکر چنانچہ شیطان چھ تس آرڈر کران حکم کران یا رہنمائی کران فحش کامن ہنس بے منکراتن ہنس یعنی بر کامن کن چھ شیطان وت ہاوا یہ ہائے نہ سز وت کہین لہٰذا اس شیطان سن پیروی کر شیطانس پتہ وت پک سہ گھس خراب ٹھیک تو گئی ات مزہ عمومی طور اشارہ کرنے کہ اس پتہ کن واقعہ پیش آو
اِتھٮ۪ن واقعاتَن منٛز یِم چھِ شیطٲنی حربہٕ آسان، تۄہہِ پَزِ نہٕ شیطٲنی پروپیگنڈُک شِکار گژھُن کِہیٖنۍ تہِ، ہمیشہٕ پَزِ پَنُن پان دوٗر تھاوُن یِمو چیٖزو نِش. وَلَوْ لَا فَضْلُ اللّٰهِ عَلَيْكُمْ وَرَحْمَتُهُ، اگر اللہ تعالیٰ سُنٛد فضل تۄہہِ پٮ۪ٹھ آسہِ ہے نہٕ، بیٚیہِ تٔمۍ سٕنٛز رحمت آسہِ ہے نہٕ کِہیٖنۍ تہِ، مَا زَکا مِنکُم مِن اَحَدٕن اَبَدا، تۄہہِ منٛز کَرِ ہے نہٕ زانٛہہ تہِ کٲنٛسہِ أکِس اللہ تعالیٰ پاک. یعنی اگر اللہ تعالیٰ سُنٛد فضل، تٔمۍ سُنٛد مہربٲنی شفقت آسہِ ہے نہٕ کِہیٖنۍ تہِ، تیٚلہِ یِم اِنسانَن گُناہ کَرے تَس گژھِ ہے نہٕ سُہ گُناہ زانٛہہ معاف کِہیٖنۍ. مگر اللہ تعالیٰ کوٗتاہ رحیٖم چھُ، کوٗتاہ شفیٖق چھُ، اِنسانَن کوٗتاہ تہِ بوٚڑ گُناہ کوٚر، مگر ییٚمہِ ساتہٕ سُہ اللہ تعالیٰ ہَس برونٛٹھ کِنۍ آو، توبو استغفار کوٚرُن، یہِ چھُ اللہ تعالیٰ معاف کَران. تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، سُہ چھُ معاف کَران. اگر سُہ معاف کَرِ ہے نہٕ کِہیٖنۍ تہِ، تُہۍ گٔژھِو بَڑٕ مُشکِلاتَن ہٕنٛدۍ شِکار، تیٚلہِ گژھِ ہے نہٕ تۄہہِ منٛز زانٛہہ کانٛہہ اِنسان پاکَے کِہیٖنۍ. کَریا أمۍ گُناہ تہٕ گٔیو روزان یہِ گُناہ گارَے، أمِس اوس پنٛنہِ گُناہُک سزا تُلُن. ولاکِن اللہ یُزکی مَن یشا، لیکِن اللہ تعالیٰ چھُ پاک کَران یَس سُہ یَژھان چھُ. سُہ کَس چھُ یَژھان؟ یُس توبو استغفار کَرِ، یُس پنٛنِس گُناہَس پٮ۪ٹھ نَدامَت یَس گژھِ، یُس شرمنٛد گژھِ، یَس احساس گژھِ. واللہُ سمیٖعٌ علیٖم، اور اللہ تعالیٰ چھُ خوٗب بوزَن وول تہِ اور سٮ۪ٹھاہ زانَن وول تہِ. یعنی خۄداے تعالیٰ نِش چھُنہٕ کانٛہہ چیٖز چھُپِتھ کِہیٖنۍ تہِ، اللہ تعالیٰ چھُ پرٛٮ۪تھ کانٛہہ چیٖز زانان. وَلا یَأْتَلِ اُلُ الْفَضْلِ مِنْكُمْ وَالسَّعَةِ أَن يُؤْتُوا أُولِي الْقُرْبَى، یہِ چھُ سُہ آیت یُس حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ مُتعلِق نٲزِل گٔے. قسم پَزِ نہٕ کھیوٚن مالدارَن تۄہہِ منٛز، وَسعتی بیٚیہِ گُنجٲیِش والٮ۪ن لُکَن، کَمہِ چیٖزُک؟ أَن یُؤْتُوا أُولِي الْقُرْبَى، کہِ تِم دِن رِشتہٕ دارَن، وَالْمَسَاکِیٖن اور مِسکیٖنَن. یعنی تِمَن نہٕ دِنُک پَزِ نہٕ تِمَن قسم کھیوٚن کِہیٖنۍ تہِ، کہِ أسۍ نَسا کَرو نہٕ تِمَن اِمداد. یِتھ پٲٹھۍ مےٚ ووٚن حضرت ابوٗ بکر رضی اللہ عنہ واقعہ، أسۍ کَرو نہٕ یِمَن اِمداد کِنہٕ یِمو کیٛازِ واتنو تکلیٖف، یِہِنٛدِ طرفہٕ کیٛازِ ووت یہِ مَسلہٕ. ٹھیٖک، اور خاص کَر اگر کٲنٛسہِ رِشتہٕ دار سٕنٛدِ طرفہٕ، کٲنٛسہِ ضروٗرت منٛد سٕنٛدِ طرفہٕ تکلیٖف ووتمُت چھُ، پَتہٕ اگر تِم جایہِ اِنسان خرٕچ کَران چھُ، تَتہِ چھُ ڈَبل اَجر میلان اِنسانَس. اَکھ گوٚو یہِ کہِ اِنسانَن چھُ گویا سُہ نَفَس پَنُن پھُٹرومُت. مِثال چُنانچہِ احادیٖثَن منٛز چھُ یِوان، رِشتہٕ دٲری چھُ یہِ چھُ اہم تریٖن اَکھ رِشتہٕ دٲری جوڑُن، رِشتہٕ دٲری منٛز مَدَد کَرُن، رِشتہٕ دار سُنٛد خیال تھاوُن، اَتھ پٮ۪ٹھ چھُ اِنسانَس اَجر عظیٖم. چُنانچہِ حدیٖث منٛز چھُ تفصیٖل کہِ ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن یہِ رِشتہٕ بَنو، أمۍ رِشتَن کوٚر عرض، اے رۄبا ژٕ کیٛازِ بَنووتھَس وۄنۍ، لُکھ تھاوَن نہٕ میون پاس، لُکھ ژَٹَن مےٚ. اللہ تعالیٰ ہَن فرمونَس، من وَسَلہ کہِ وَسَل تُہُ وَمَن قطا کہِ قطا تُہُ، کہِ یُس ژٕ جورِ سُہ جورَن بہٕ، اور یُس ژٕ ژَٹہِ سُہ ژَٹَن بہٕ. تہٕ گویا یُس اِنسان رِشتہٕ جوڑان چھُ، رِشتَس منٛز پیش پیش روزان چھُ، تَس چھُ سُہ چھُ ہمیشہ اللہ تعالیٰ سٕنٛدِس شفقت کُے گویا مُستحق آسان، اللہ تعالیٰ سٕنٛدِ طرفہٕ مہربٲنی ہُنٛد، اللہ تعالیٰ سٕنٛدِ فضلُک مُستحق آسان. تو بہرحال، تہٕ یَتھ تا بطور خاص وَننہٕ، چوٗنٛکہِ یہِ چھُ ہُتھ پَسے منظرَس منٛز یہِ آیت نٲزِل گٔمٕژ، کہِ تِمَن پَزِ نہٕ قسم کھیوٚن کِہیٖنۍ تہِ کہِ تِم دِن نہٕ کٲنٛسہِ رِشتہٕ دارَس یا کٲنٛسہِ ضروٗرت منٛدَس، وَل مُہاجِریٖن فی سبیٖل اللہ، اور خۄداے تعالیٰ سٕنٛز وَتہِ منٛز ہِجرت کَرَن والٮ۪ن، حضرت مِستحر رضی اللہ عنہ یِم تہِ ٲسۍ ہِجرت کٔرِتھ آمٕتۍ، یِم تہِ ٲسۍ اَصٕل مقام مُکرمٕکۍ روزَن وٲلۍ، اور یِم ٲسۍ آمٕتۍ ہِجرت کٔرِتھ. تو گویا یِم ٲسۍ تِہنٛدی صِفات، ولیافوٗ ولیسفحوٗ، تِمَن پَزِ درگُزر کَرُن اور تِمَن پَزِ معاف کَرُن ایٖمان والٮ۪ن، کہِ چلو گٔے غلطی، یِتھ پٲٹھۍ اللہ تعالیٰ معاف کَران چھِ، یِتھَے پٲٹھۍ اَسہِ سۭتۍ سٲنِس معاملَس منٛز اگر کٲنٛسہِ نااِنصٲفی گٔے، غلطی گٔے، کٔرِو معاف، مۄکلٲیِو مَسلہٕ، یِتھ پٲٹھۍ اللہ تعالیٰ مَسلہٕ مۄکلاوان چھُ. اِنسانَن کوٚر توبو استغفار تہٕ معاملہٕ گوٚو ختم. یِتھَے پٲٹھۍ اگر تۄہہِ رِشتہٕ دٲری منٛز کانٛہہ معاملہٕ گوٚو، پَتہٕ ییٚلہِ پانہٕ ؤنۍ صلح وصلہ گوٚو، صلح مَسلہٕ گوٚو، اِنسانَس پَزِ ختم کَرُن معاملہٕ، پَتہٕ پَزِ نہٕ زیادٕ تھاوُن کِہیٖنۍ تہِ، یہِ چھَنہٕ اَصٕل صِفت کینٛہہ. اللہ تُحِبُّونَ أَن یَغْفِرَ اللّٰهُ لَكُمْ، کیٛاہ تُہۍ چھُو نہ پَسنٛد کَران کہِ اللہ تعالیٰ کَرِ تۄہہِ مَغفِرت؟ ٹھیٖک، یعنی ییٚلہِ أسۍ معاف کَرو، خۄداے تعالیٰ تہِ کَرِ معاف، تُہۍ چھُو نہ یَژھان خۄداے تعالیٰ گژھِ معاف کَرُن؟ اور حضرت ابوٗ بکر صدیٖق رضی اللہ عنہ ووٚن، کیٛازِ نہٕ، بہٕ چھُس یَژھان خۄداے گژھِ معاف کَرُن. اور تِمو پھٔٹرو پَنُن قسم، تِمو دیُت پنٛنِس قسمَس کفارہ. واللہُ غفور الرحیٖم، اور اللہ تعالیٰ چھُ مغفرت کَرَن وول، سٮ۪ٹھاہ رحم کَرَن وول. ان الذين يرمون المحصنات الغافلات المؤمنات لعنوا في الدنيا والاخره ولهم عذاب عظيم، پتھ کُن آیے خاص پس منظرس منٛز ہم 10 آیات واقعہ افقٕچ، حضرت عائشہ رضی اللہ تعالیٰ عنہا ہٕنٛدِس واقعس پٮ۪ٹھ. ییٚتٮ۪تھ چھُ اکھ عموٗمی حُکم بیان کران قرآنِ کریٖم کہِ ہمیشہٕ خٲطر یِم تہِ لُکھ پاک دامن زنٮ۪ن تۄہمت لگاوان چھُ، یِم زنہِ بدکٲری نِش دوٗر چھِ، یِم زنہِ بے حیٲیی نِش دوٗر چھِ، ایٖمان واجِنۍ زنہِ، تِمن یِم لُکھ یَژھان چھُ مطعوٗن کَرَن، تِمَن یِم لُکھ یَژھان چھِ داغدار کَرٕنۍ، تِہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ ہَن اِنتِہٲیی سخت عذاب تھوٚومُت ٲخرَتَس منٛز، اور دُنیاہَس تہٕ ٲخرَتَس منٛز چھِ تِہنٛدِ خٲطرٕ لعنت اللہ تعالیٰ سٕنٛدِ طرفہٕ. لعنت مطلب ییٚلہِ تِم چھِ اللہ تعالیٰ سٕنٛدِ رحمت نِش دوٗر، اس لیے کہِ یہِ چھُ بوٚڑ جُرُم. اِنَّ الَّذِينَ يَرْمُونَ الْمُحْصَنَاتِ الْغَافِلَاتِ الْمُؤْمِنَاتِ، یقیٖنًا تِم لُکھ یِم تۄہمَت لگاوان چھِ پاک دامن شریٖف تہٕ مومِن زَنٮ۪ن، غافِلات معنی گٔے شریٖف زَنہِ، یِم نہٕ یِمَن یِم کھۄڈٕ پھرِچ چھِ، یِم پاک دامَن چھِ، ٹھیٖک، یِم باحیا زَنہِ چھِ،
لعنوا في الدنيا والآخرة تمن پیٹھ لعنت دنیا منز تہ اور آخرت منز تہ کمن یم تہمت لگاوان پاک دامن زنین ولہم عذاب عظیم اور تہند خطر بوڑ بار عذاب یوت سخت کیا تھومت شریعت ٹھیک مے وون تہ یوے اس لیے کہ یہ خاتون سندس بارس من کت کر یہ صرف تم سن ذاتس متعلق آسان کی یہ بلکہ پورے اکس خاندانس پہ حملہ آسان عزت و آبروس پہ حملہ آسان ٹھیک توے شریعت زیادہ بوڑ جرم تھومت یوم تشہد علیہم السنتہم و ایدیہم و ارجلہم بما کانوا یعملون تم دہ بوڑ عذاب کار ان خطر ولہم عذاب عظیم ان خطر بوڑ عذاب کار یوم تشہد علیہم السنتہم یم دہ امن خلاف دین گواہی اہز زبان و ایدیہم بے اہد ات و ارجلہم اور بے اہند کھر بما کانوا یعملون یہ ام کران یعنی یم سات رب سندس بربارس من واتن امن اس رائے اس کہیں وچان کہ نہ تم سات دین اہند ات گواہی یعنی انسان زن یہ کرے انکار کہ ربا یمو کرامن کاتبینو یوں ہی لکھمت مے چھ یہ گناہ کورمت کہین تہ مگر انسان پان اتن ام سن گواہی دس ام سن زبانی گواہی دس ام سن کھرو گواہی دس ام سن پرت کان بلکہ قرآن کن فرمی جائے وقالوا لجلودهم لما شهدتم علینا قالوا انتقنا اللہ الذی انتقا کل شیء کہ یم سات انسان سن دی سم انسانس خلاف گواہی دی کہ ربا فلن جائے کور ام امس دلس من سور یہ رلو غیر محرم زن ست امس مقصد تھوڑا گوس مے تھوڑا شہوت ہش حاصل گھن ٹھیک امس غلط نیت یما وش کس اچھو یہ کور بیک وشن ول محسوس کہین تہ مگر یم سن پتہ مقصد کیا ٹھیک تو یہ دی گواہی اور پتہ ونی انسان پنہ ات سم تہ کہ ثکیز مے خلاف گواہی دیوان ثہ کت پہ سن اس کت بات کران کہین تہ یہ دیس جواب قالوا انتقنا الله الذي انتقى كل شيء اس دس از تیم خدای تعالی نے زبان جس کوئی چیز سے زبان دی یس کوئی چیز سے بول نو طاقت دی زبان یہ چماز بول ات کی دی طاقت بول نو اللہ تعالی تو لہذا یہ پڑھ اللہ تعالی سے طاقت چھ کہ یہ زبان دی بول نو طاقت سہ کوئی چیز بول نو طاقت دی خدای تعالی نے شان کا بعید کہ ہند تو خاص کر ایم لوک یم حرکت کران چھ ان خطر چھ ایم قیامت کے دو بڑ سنگین عذاب یوم الذین یوفیہم اللہ دینہم الحق ويعلمون ان الله هو الحق المبين امده الله تعالى وصول کر تمن نشتهون دین برحق یعنی خدا اس نزدیک اس تمدا قابل قبول دین برحق ہے ويعلمون ان الله هو الحق المبين اور تمن لائک تمدا پتہ کہ ان الله هو الحق المبين کہ اللہ تعالی یہ برحق کلم کلا اور واضح حق صرف اور صرف اللہ تعالی سن ذات یعنی دنیا اس مدے سم بوتن دی وچھان دنیا اس مدے باقی چیز تے سمجھان کہ یہ چ حق یت مستے کہ نتی کہ خیر اس مگر تت لگ من پتہ کہ نہ برحق صرف اور صرف خدا تعالی سن ذات الخبیثات للخبیثین والخبیثون للخبیثات خبیث زن خبیث مطلب گو بد باطن بد فطرت بد فطرت زن تم چھ للخبیثین بد فطرت مردن خطر والخبیثون للخبیثات اور بد فطرت مرد چھ بد فطرت زنن ہن خطر یعنی امن چھ پانون اکھ اکس کن میلان ات پڑے اس یو پریاو ٹھیک امن چھ میلان اکھ اکس کن اور اللہ تعالیٰ نے این خطر تھیمتی پاک دامن یس اور خاص کر انبیاء کرام حیات بطور خاص ون یہ چیز کہ نبی کریم صلی اللہ علیہ وآلہ وسلم متعلق اس ایمان والن یہ تصور تہ آسن کہین کہ نبی پاک صلی اللہ علیہ وسلم خطر تہن خطر ہے کیا اللہ تعالیٰ کس غلط زن انتخاب کرے یہ اس کو ممکن کہین اس لیے کہ اس یہ بد زن آسان بدکار زن یہ بدکار مردن خطر اور بدکار مردن خطر بدکار مردن خطر بدکار زن ام اکھ اکس خطر بدکار بدکارس خطر یہ ہک پاک دامنس خطر ست کہین تہ چنانچہ حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرماوان کہ ما بغت امرأة نبی قط کہ زہن تن کس نبی سن خانداری تہند گھر ول بدکاری من مبتلا گمت کہین اس لیے کہ اس یہ بدکاری یہ فطری طور ات انسان ناپسند کران فطری طور یعنی اس انسان پان تہ بدکار سہ بین زن سر بین بی غلط کری پان کران سہ یا غلط نظری وچان مگر پان چھ یہ برداشت کران کہ ام سندس گھرس کن یا ام سن زن کن وچ غلط نظر پان کر سہ برداشت کہین کی وجہ کیا یہ ام سات امس پن اندرم سہ گویا سہ اخ سہ فطری نفرت پوت گا کہ نہ مینس عزتس پہ گوس نا حملہ گھن کہین مگر بیک سندس تم سات امس یہ احساس آسان کہین تہ گویا فطری طور انسان سندس فطرتس مز یہ چیز کہ انسان ات چیز ناپسند کران ٹھیک توے انبیاء کرام ام نش بالکل پاک تصاف کہ انبیاء کرام متعلق ہیکو نہ یہ تصور تہ کرتھ کہین تہ کہ تہند گھر مز ہیکیا خدا نا خواستہ یت معاملہ ست البتہ کافر آس کیسن انبیاء کرام ہن خانداری مگر مفسرین کرامو فرمو کفر فطری طور ات کو نفرت
گین دے، کفر سچ نفرت عقلی چیز، کفر سچ نفرت عقلی چیز، یعنی اس انسان عقلی سمجھان چھو کہ بہ کورنس اللہ تعالیٰ پود، سہ اللہ تعالیٰ سی احسان مد نظر تاوان، پہ سہ عقلی سی غور کران، سہ پنہ جائیں عقلی طور ات نتیجس پہ واتان کہ نہ کفر پہ کرن، بہ گھس اللہ تعالیٰ سن فرما بردار آس. مگر اس یہ بدکری یہ فطری طور ات سنس مت تنفر، یہ فطری طور انسان یہ ناپسند کر. تو لہٰذا کس نبی سنز خانداری متعلق ہن یہ کت کن تہ جائیں ثبت کہین تہ. تو لہٰذا نبی یہ پاک صلی اللہ علیہ وسلم متعلق پہ تک گڈن سوچن کہ ام جائیں ممکن ہے یہ چیز ہن استی کہین تہ. وط طیبات للطیبین، اور پاک زن پاک مردن خطر، وط طیبون للطیبات، اور پاک مرد پاک زن ہند خطر. تو نبی یہ پاک صلی اللہ علیہ وآلہ وسلم تمام انسانوں من افضل ترین پاکیزہ ترین ذات، تو تمن تہند خطر ہے خدا نا خاصہ غلط جوڑ ست کہین تہ. اولائک مبرؤون مما یقولون، یم بری تمو تمام چیزوں نش لکھ ونان یعنی نبی پاک صلی اللہ علیہ وسلم متعلق یا ایمان والین متعلق، ایمان والین ذہن متعلق، اور خاص کر آیتن ہند نصداق سیدہ عائشہ صدیقہ رضی اللہ عنہ بیہ واقعہ کہ نبی پاک صلی اللہ علیہ وسلم ذات، حضرت عائشہ رضی اللہ تعالیٰ عنہ ذات، اور سیت حضرت صفوان بن معطل رضی اللہ عنہ تہذ تہ دزگوائی قرآن کریمن کہ امن متعلق اس یہ کت ون آئی ام ام نش بالکل بری، امن متعلق ہکو نم چیز تصور تہ کرت کہین تہ. لہم مغفرت و رزق کریم، اہند خطر مغفرت اور اہند خطر سٹھا قیمتی رزق اللہ تعالیٰ نش تیار. سبحان اللہ وبحمدہ سبحانک اللہم.